وۄنۍ میانہِ خۄدایا، عیٖد چھِ، قۄربان تہِ چھُنہٕ کِہیٖنۍ، نہ چھِ پونٛسَے، کَرو تہٕ کَرو کیٛاہ؟ مےٚ باسان، بہٕ گژھٕ وۄنۍ بٲیِس نِش، دَپَس، أسۍ کیٛاہ کَرو وۄنۍ؟ قۄربان چھُ اَنُن، پونٛسہٕ چھِنہٕ کِہیٖنۍ۔ بہٕ گژھٕ فی الحال أمۍ سٕے نِش۔ السلام علیکم۔ وعلیکم السلام، ٹھیٖک ہو؟ اَصٕل پٲٹھۍ ہو؟ اَوا، ژٕ چھُکھا ٹھیٖک؟ اَوا، ٹھیٖک۔ کیٛاہ کٲم وٲم ٲسوا کینٛہہ؟ اَوا، کٲم ٲس۔ کیٛاہ کٲم؟ قۄربان چھُو تۄہہِ؟ اَسہِ نِش چھُے، تُہۍ چھُوا؟ نہ، اَسہِ نَے چھُے۔ وۄنۍ کیٛاہ کَرو أسۍ؟ أسۍ کیٛاہ کَرو؟ نہ چھِ پونٛسہٕ، نہ چھِ قۄربان، کَرو کیٛاہ وۄنۍ أسۍ؟ ژٕ دَپ۔ بہٕ تہِ حظ چھُس لَگیو ٲدۍ پٮ۪ٹھ یی سونٛچان۔ بہٕ درٛایوس تُہُنٛدُے، مگر وۄنۍ دوٚپ مےٚ، وۄنۍ کیٛاہ کَرٕ تَتہِ؟ ژٕ سونٛچ کانٛہہ آیڈیا۔ تو سونٛچان چھُس لَگہِ۔ مےٚ اوس دٮ۪ماغَس منٛز اَکھ آیڈیا۔ وَن جلدی۔ ہمساے چھُنہٕ أسۍ، ہمساے اوس سٲنۍ، چھِ لَگیو آسان شیڈَس منٛز گژھان نہ دۄہَے مےٚ ہِش۔ تِم چھِ تَتہِ مےٚ باسان، تِمَن چھِ تَتہِ ژھاوٕلۍ أنۍمٕتۍ۔ اَکھ تیٚلہِ گژھو توٗرۍ، ژَٹو شیڈَس۔ مگر ژھۄپہٕ کٔرِتھ ییٖزِ مےٚ سۭتۍ۔ آ، تِمَن گژھِ نہٕ باسُن واسُن گژھِ نہٕ تِمَن کِہیٖنۍ۔ آ۔ تُل تیٚلہِ وَتھ، نیرو أسۍ ژیٖرۍ۔ جلدی، جلدی۔ اوے۔ وَلہ، مالو بَنیو آز۔ مالو بَنیو۔ یہِ کیٛاہ زٕ چھی؟ یہِ کیٛاہ؟ واے، مگر یِمو چھِ لٔکٕٹۍ، مگر یِم کۭتیٛاہ لٔکٕٹۍ چھِ۔ واے، یہِ چھُ گۄناہ ہو۔ یہِ سا نِمو۔ پَکہٕ تھاوَکھ یِم تَتی۔ واہ، واہ، یہِ چھُ بٔلۍ وَنان یوت۔ یِمو چھِ وٕنہِ لٔکٕٹۍ پَکہٕ۔ سو دوستو، یہِ ویٖڈیو وٕچھِتھ آسِوٕ تۄہہِ سمجھ آمُت کہِ أسۍ کیٛاہ چھِ یژھان تۄہہِ وَنُن۔ واریاہن جانورن چھِ وٲنٛس کم آسان، مگر توتہِ چھِ یِم لُکھ یِمن قۄربان کران۔ یہِ چھُ واریاہ گۄناہ، کیونکہ یِمن چھِ وٲنٛس کم آسان، یِم چھِنہٕ قۄربان کرنس لایق آسان کینٛہہ۔ سو دوستو، یہِ ویٖڈیو وٕچھِتھ آسہِ تۄہہِ سورُے سمجھ آمُت کہِ أسۍ کیٛاہ ٲسِو تۄہہِ یژھان وَنُن۔ سو دوستو، اُمید چھِ تۄہہِ آسِوٕ یہِ ویٖڈیو پسنٛد آمُت۔ سو دوستو، سٲنۍ چینل چھِ واریاہ زیادٕ ڈاوُن چلان۔ مہربٲنی کٔرِتھ کٔرۍزیو تھوڑا سپورٹ، سبسکرایب۔